السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا، وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكون شو بيشمار حمد وسنة بيسن بيشمار درود السلام برزاتي مقدس محمد يا ربي عليه الصلاة والسلام. باب التوبة شبران رياض الصالحين كهوال أزيك حديث شو عن ابي نجيد ابو نجيد فرماما يعني عمران بن حسين الخزاعي رضي الله عنهما تم فرماما عن امرأة من جحينة جحينة قبيلج اخاتون اتت رسول الله صلى الله عليه وسلم سؤال رسول الله عليه الصلاة والسلام نش وهي حبلى من الزنا يس حاملة اور حاملة قصو سبب اوس بدكري يعني الزنا فقالت ام كر عرض يا رسول الله عليه الصلاة والسلام أسبت حدا فأقمه علي ما بدكري وز حد نافذ مےٚ حظ چھِ بدکٲری کٔرمٕژ، مےٚ نِش گوٚو زِنا سرزد، مےٚ کٔرِو رجم، مےٚ پٮ۪ٹھ لٲگِو حد. فدعا نبی اللہ ولیہا فقال رسول اللہ علیہ الصلوۃ والسلام سوٗز نعت أمۍ سٕنٛدِس ولیس اور تٔمِس ووٚنُکھ احسن الیہا یعنی أمِس تھاو اصل پٲٹھۍ خیال. فَإِذَا وَزَعَتْ فَعَتِنِي ییٚلہِ یہِ بَچَس دی جَنَم پَتہٕ اَنُن مےٚ نِش. بعض رِوایتَن منٛز چھُ آمُت ییٚلہِ أمِس بَچہِ زاو نَوِ ریٚتۍ یہِ آیہِ بیٚیہِ، أمِس ووٚنُکھ وۄنۍ چاوُن ژٕ یہِ دۄد دۄن ؤرِیَن اور تَمہِ پَتہٕ یہِ. بہرحال ییٚتہِ چھِ رِوایتہِ منٛز ییٚمہِ وقتہٕ یہِ جَنَم دی بَچَس تَمہِ وقتہٕ اَنُن سا یہِ مےٚ نِش. فَفَعَلَ پَس أمۍ سٕنٛدۍ ؤلِیَن کوٚر یی برابر یہِ حُکُم اوس کوٚرمُت نبی پاکو علیہ الصلوۃ والسلامو. فَشُدَّتْ عَلَيْهَا ثِيَابُهَا ییٚلہِ یہِ اَننہٕ آیہِ ییٚلہِ بَچہِ زاو أمِس آیہِ پَلو لاگنہٕ ٹایِٹ، پَلو آیہِ أمِس ٹایِٹ گَنٛڈنہٕ. ثُمَّ أَمَرَ بِهَا فَرُجِمَتْ تَمہِ پَتہٕ آو حُکُم دِنہٕ یہِ خاتوٗن کٔرٕن سا رَجم. ثُمَّ صَلَّى عَلَيْهَا فَقَالَ لَهُ عُمَر ییٚلہِ یہِ رجم آیہِ کَرنہٕ، ییٚلہِ یہِ مۄیہِ سَپُد وفات یہِ مَستوٗرات، نبی پاکو علیہ صلوۃ وسلامو پوٚر أمِس جِناز. فقال له عمر عمر چھُ وَنان نبی پاکَن علیہ صلوۃ وسلامَن تُصلی علیہا یا رسول اللہ وقد زنت تۄہہِ پوٚروا أمِس جِنازٕ حالانکہِ أمۍ چھُ زِنا کوٚرمُت. قال نبی پاکو فرمو علیہ صلوۃ وسلامو لقد تابت توبتا أمي كور سو توب لو قسمت بين السبعين من أهل المدينة هرغا يه توب يه ست نفران مز ديوائد کرن لوسعتهم يكر توسيت من ست يكر توسيت من ست نفران. بعض روايتن مز شو آمد كي اخ صحابي يلي منظر شو وشان شو وانا هي أمس كيه گو يه آي پیغمبر صاحبن صلى الله عليه وسلم رسول چھِ فرما علیہ الصلوۃ والسلام ہرگاہ مدیٖن کٮ۪ن لُکَن ہُنٛد توبہٕ یہِ جمع کَرنہٕ اور بیٚکہِ سایڈٕ ترٛاوو أمِس خاتوٗن ہُنٛد توبہٕ، أمۍ سُنٛدُے توبہٕ گژھِ باری. اور ییٚتہِ چھُ بتحقیٖق أمۍ کوٚر توبہٕ، اگر یہِ توبہٕ یی سَتھَن نفرَن منٛز ڈِوایڈ کَرنہٕ یہِ کَرِ توسیع، یہِ گژھِ وسیع تِمَن پٮ۪ٹھ حظ. وَ حل وجدت اے عمر چھُکھ مےٚ وٕچھان
أفضل من أنجادت بنفسها لله عز وجل. يكتا أفضل شيء مستورات أم دوت بانون بان كور أم فدا يا بانون بان مور أم رب سند خطر أم كر بدكري أم كر زنا اور تمیک توبہ خطر کیا کوریم ام دوت پان پان پیش کرتھن میوز گو گونا یا رسول اللہ علیہ الصلوۃ والسلام روایت نما شو آمد تحرنی یا رسول اللہ مکری وز پاک اے نبی علیہ الصلوۃ والسلام اور اسی مس حد آئی نفذ کرن سو چھ ام سن توبہ یہ چھ مسلم انسان سو انسان امس حد یی کرن چاہے اگر ایک خاندر ورے کر انسان بدکری تمس چھ شیت کوڑ اگر ایک خاندر وول نفر کر یہ بدکری پر روایتن مز آمت ویسی بدکاری اک صحابی یوان سہ ونان طاہر نی یا رسول اللہ علیہ الصلوۃ والسلام مے کرو حظ پاک اے نبی علیہ الصلوۃ والسلام تمس اگنور کران پیغمبر صلی اللہ علیہ وسلم بیان طاہر نی یا رسول اللہ امس کران بی اگنور پیغمبر کریم صلی اللہ علیہ وسلم تریمی پھر تہ اگنور ژوری پھر یل یوان امس ونان نبی پاک علیہ الصلوۃ والسلام کیا تی گوا اس پہ کیرس مز رز چھ گسان نعم یا رسول اللہ فقد فعلت هكذا مے حض اتھے پہ کورمت ات پہ زن کیرس مز رز گسان ام پہ یہ انسان رجم کر گو ات بدکری پہ رجم کر یا درد انسانس اگر خاندر ورے انسان ام کری بدکری ام سن شیت کوڑ دن اگر خاندر وول یہ گناہ کور تمس رجم کر اور رجم کران کران مر سہ یا سو مستورات گو یہ بن ام سن توبہ کرنس ون اگر کا انسان رٹن آو یہ گناہ کران کران اور اسلامی ریاست چھ یل امس رجم یہ کرنے یا ام سن کوڑ دن کیا ام سن توبہ گوا قبول اچھ شرط اور یہ شرط چھ پائی رب العالمین تہ امس نفرس بس بیہ کنسی حس بظاہر تھو اس یہ نیت کہ ام سن توبہ گو قبول حس مگر ون چھ ربس تہ امس درمیان یہ چیز کہ امس اسا نیت تہ توبہ کرنچ کنہ کیا امس چھ حقیقت پشتاو تہ کنہ پرسن پشتاو اس امس مستورات یا صحابیہ امس نش گوئی گناہ شیطان گو غالب اور ام وون کہ بہ کیاز نم یم گناہ سیت آخرتس مز حظ ام دوپ امس معافی منگنا بہ یت روایتن مز چھ آمت کل امتی معافا الا المجاہرین ہر کنسی چھ معافی یاد تھیو الفاظن پر کریو غور میانہ امت مز چھ ہر کنسی معافی سوائے نہ یس زن مجاہر آس روایتن مز چھ آمت مجاہر چھ سہ انسان یس زن کانہہ کار بد چھ کران رات کیتھ اللہ تبارک و تعالیٰ چھ امس کران ستر یل صبح چھ گسان روب چھ امس پردہ تراوان پیٹھ مگر یہ پانے ونان لکن فقد فعلت هكذا وهكذا مے ہسا کر یہ تو یہ کم ام سن توبہ چھ قبول کھین یوتان یہ مجاہر بن درائی ام ورے یم تہ انسان پڑی مستورات آئی ام ون کہ مے حظ گو یہ گناہ گو امس اس پشیمانی حظ امس انسانس تہ پشیمانی آسی تم سن توبہ چھ قبول تیل کھین اگر تمس حد اگر تمس رجم تہ کرو اگر تمس دور تہ دمو ون یتن اسلامی ریاست آس تت کیا کرو گو یہ معاملہ چھ ربس تو بی بندس درمیان امس انسانس پز پشیمان روزن امس پز لازمن پن کل ترا رب سن حضورس مزن اور امس پن گنہن معافی منگ ربا مے بخش من گنہن بہرحال اور یم گناہ گژھن نہ واتن آخرتس مز کیا بہ تیل چھ امس خطر واریاہ بربادی بیاکھ حدیث ابن عباس شراوی رضی اللہ عنہ تم فرماوا ان رسول اللہ صلی اللہ علیہ وسلم قال کہ فرمو رسول اللہ علیہ الصلوۃ والسلام یہ برابر اس زن سین ونکس سوسائٹی اس اس ڈیکورم چھ مینٹین کورمت امس زیادہ پونس آس تم سی عزت زیادہ وغیرہ وغیرہ تات ضمنس مز چھ حدیث و کوٹ کرنا ابن عباس چھ فرما رضی اللہ عنہ کہ فرمو رسول اللہ علیہ الصلوۃ والسلام لو ان لابن آدم واديا من ذهب ہرگا ابن آدمس ہرگا انسانس اخ وادی آس سونچ پور اخ وادی آس تم سونچ
أحب أن يكون له واديان يكدي يخي بسن كأمز قصن من زوادي آسني كشير بڑ اگر امس اخ گڑ آئي يماني مسا گش بیا گڑ تا آسن اگر امس اخ برس وادي دي موسانچ يماني نا يجي شکام مي گش بیا اخ وادي آسن سانچ ولن يملأ فاهو امس انت اس يني زهن تي برت إلا الترابو مگر أم سن أسي بريت كم ست مت سويت يلي قبر مزيد رانه أم سن أسي بريت مت سويت مگر نبي فرمان عليه الصلاة والسلام ويتوب الله على من تاب رب العالمين اس نشان يمن چیزن كانت اهميت كس كتا مالدار شو كس كتا غريب شو كس كتا مسكين شو فقير شو وغيره وغيره رب العالمين اس نشو ويتوب الله على من تاب رب العالمين جو رجوع كران تمسي انسان اسكن على من تاب يس انسان توب شكران يس تمسكون رجوع شكران رب العالمين شو رجوع كران تمسكون يس رب العالمين شو غنه نزمو في مانغا الله تعالى شو تمسن غنه كران ماف برسبور يبسط يده بالليل ليتوب مسيء النهار الله تبارك وتعالى شو رات كيس پانين دست حقيقي پھلاوان تاكي سو انسان يم دوهس شو غنه كرمت سو مانغي موفي تمن رب العالمين چھ دوہس تہ پھہلاوان پن اتھ تاکہ رات کیُت یم گناہ چھ کرمت سہ کر توبہ حظ گو رب العالمین نش اہمیت یمن چیزن ہنز نت کانہہ مالدار چھ یا کانہہ فقیر چھ مسکین چھ اتھ چھنہ کانہہ تہ اہمیت سہ انسان یمس واریاہ مال آسہ مگر اسلام تہ ایمان آسہ نہ کہین تمس خاطر مال آسن نہ آسن چھ ہچی کتھا البتہ سہ انسان اس مسکین آس مگر اسلام آس تم سن تم سند حقیقت مز مالدار کہیں اصل ویلیو کت سہ اسلام اگر اس مسلمان اس نش واریاہ بوڑ مال تل بہرحال تریم حدیث ات پہ کرو اختتام پن یہ باب توبہ اور بیاکھ باب آ سون پک پہ انشاء اللہ باب صبر گۄڈنیک باب پور اس باب نیا دوم باب چھ باب توبہ تریم باب آس باب صبر اور تم سٹوڈنٹس یمن زن یمو زن عدت و صابرین پر تمن گژھہ یہ باب صبر پرن واریاہ سہل انشاء اللہ لاسٹ حدیث ییٚمہِ بابک ابو ہریرہ فرماوا رضی اللہ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال کہ فرمو رسول اللہ علیہ الصلوۃ والسلام یضحک اللہ سبحانہ و تعالی الی رجلین اللہ تعالیٰ چھُ آسان دۄن نفرن پٮ۪ٹھ یا رۄب اسہِ دۄن نفرن پٮ۪ٹھ مسکرانا اللہ تعالیٰ کی صفت ہے چھا ٹھیک حظ اور وہ کیسے مسکراتا ہے اللہ تعالیٰ بہتر زانان بس پتھ کُن پوٚر کہِ اللہ تعالیٰ چھُ پنُن اتھٕ پھہلاوان رۄبس چھِ اتھٕ زٕ اور تِم کِتھ چھِ واللہ تعالیٰ عالم مگر اسہِ چھُ ایمان انُن رۄبس چھِ اتھٕ زٕ اللہ تعالیٰ اسہِ دۄن نفرن پٮ۪ٹھ یقتل احدہم الآخر اور تم زٕ نفر کٕم چھِ یِمو منٛز اکھ نفر چھُ بیٚکِس نفرس ماران مگر ید کھُلان ییٚلہِ جنت یِم دۄنوے چھِ گژھان دٲخل جنتس وٕچھو توبٕچ سۄ پاور کۭژاہ چھِ حظ اکھ نفر چھُ ماران بیٚکِس نفرس مگر دۄنوے گژھن جنتس یہِ کا تُلِو حظ فی سبیل اللہ فیق تلو یُس مارنہٕ آو یہِ موٗد رۄب سٕنٛز وتہِ منٛز گوٚو یہِ گوٚو جنتس حظ یہِ چھُ مُجاہد فی سبیل اللہ ثم یتوب اللہ علی القاتل امہِ پتہٕ چھُ اللہ تبارک و تعالیٰ توبہٕ کران قبوٗل أکِس قٲتلہٕ سُنٛد تہِ ییٚمہِ مورمُت اوس فیوسلیمو یہِ چھُ اسلام کران قبوٗل فیوستشہدو اور یہِ تہِ چھُ گژھان شہیٖد رۄب سٕنٛز وتہِ منٛز گوٚو یِم دۄنوے کیاہ چھِ یِم دۄنوے چھِ جنتی اور یِمن دۄنوٕنی پٮ۪ٹھ چھُ اللہ تعالیٰ اسان مُسکراوان توبٕچ پاور حالانکہِ قٲتلس کیاہ چھُس أمۍ سٕنٛدِ خٲطرٕ وَننہٕ أمِس خٲطرٕ جہنم مگر أمۍ مور یہِ نفر وٕچھو ہِنداہن کیاہ کوٚر ہِنداہن کھیوٚو جِگر حمزا سُنٛد رضی اللہ عنہ اور تیٖر لگاوَن وول تہِ کُس اوس ناو چھا کٲنٛسہِ یاد مےٚ ذہن منٛز ناو جی
وحشی ابن حارب بے شک وحشی ابن حارب سہ کور تم ہایر ووس ژ مارن سا کس ژ مارن سا حمزہ رضی اللہ عنہ وحشی تہ نار مسلم اور ہندا تس تمس قافر اور ہندا ہن یل وچ کہ حمزہ ہسا مود سہ گو شہید ام کور تمس جگر سہ چوپن اور ہوون لکن مے ہسا مور حمزہ مگر امس تہ بخش رب العالمین دل اسلام کور قبول اسلام قبول کرن کیا اس ام سن یہ اس ام سن توب کرن اور اس تی چھ رب العالمین دیوان مواقع کرا فراہم کہ کتا گناہ سن گم انسان اس اگر تم توب کر اللہ تبارک و تعالی چھ توب قبول کرن وول رب اس چمگان رب کرن سن توب تی قبول اس دین توفیق کہ اس کرو توب اس کرو رجوع رب العالمین سن قبل از وقت یہ سن باب توبہ ام پت گس انشاءاللہ سٹارٹ باب صبر رب دین عمل کرن توفیق